موبایلس پٮ۪ٹھ عریٲنی، بد کردٲری، وٕچھ موبایلس منٛز تہِ یہِ زن شرعن حرام چھُ، ولو کہِ تنہٲیی منٛز چھُ، یہِ چھُ دپان مےٚ چھُنہٕ کٕہٕنۍ وٕچھان، مگر اگر مومن چھُ، اگر مُسلمان چھُ، اگر اہلِ بیتُن پیروکار چھُ، تیٚلہِ گژھِ دپُن یہِ تنہٲیی منٛز تہِ مےٚ نہ پزِ نہٕ وٕچھُن یہِ گندگی کِہیٖنۍ، تِکیازِ میون خۄدا چھُ مےٚ حٲضِر تہٕ نٲظِر، یا چھُ مےٚ وٕچھان۔ یہِ چھِ علاماتِ مومن، یہِ چھِ علاماتِ مُسلمان۔ اول چھُ یہِ کہِ پروردگار عالم اسہِ ییٚتٮ۪ن صاحبانِ ایمان کُن خطاب گژھان۔ صاحبانِ ایمان کُن چھُ خطاب گژھان تقویٰ تہٕ پرہیزگٲری۔ تقواہس چھِ واریاہ معنی سٲنۍ مُفسرین ژاران۔ یتھ تقواہس زن أڑۍ چھِ ونان کھوژُن خۄدایس، مگر بعض مُفسرین چھِنہٕ اتھ منٛز اتفاق تھاوان کینٛہہ۔ تِم چھِ ونان خۄدایس کھوژُن نسا چھُنہٕ اتھ صحیح معنی۔ بعض چھِ ونان نسا یہِ چھُ صحیح معنی، معنی یِمو چھُ اکھ معنی یہِ تہِ کھوژُن خۄدایس۔ بعض چھِ ونان کہِ تقویٰ معنی ہسا گوٚو لاج رچھِنۍ، شرم، حیا یُن یا پرواہ کرُن۔ بعض چھِ ونان اَمیُک مطلب ہسا گوٚو پرواہ کرُن، یعنی سُہ شرم تہٕ حیہُک سُہ اکھ احساس اکھ گژھُن۔ تقویٰ معنی ہسا گوٚو سُہ، یعنی خداوندِ متعالس برونٛہہ کنہِ سُہ اکھ کردار اکھ پیش کرُن، ییٚتٮ۪ن انسانس واریاہ شرم و حیا ییہِ ہر رنگ۔ یہِ ہسا چھُ تقویٰ۔ صلوات بر محمد وآلہ۔ وۄنۍ ییٚمہِ ساتہٕ أسۍ وٕچھو خوف، مطلب خوفِ خۄدایس چھُ، وۄنۍ نِمو أسۍ یِہوٚے معنی، خوفِ خۄدایس یعنی شرم، حیا، پرواہ کرُن۔ یا پرواہ یعنی کرُن، یعنی تِم حرکتہٕ نہٕ کرنہِ کینٛہہ یِمو سۭتۍ أکِس اِنسانس پشیمٲنی تہٕ پریشٲنی یا منٛدچھن یی، تِم حرکت نہٕ کرنہِ کینٛہہ۔ مثلاً، اتھ تہِ چھُ آمُت وننہٕ، مطلب، کمہِ قٕسمُک پرواہ؟ مثلاً، اکھ اِنسان ہیٚکیٛاہ مٲلِس برونٛہہ کنہِ گۄناہ کٔرِتھ؟ مٲلِس برونٛہہ کنہِ ہیٚکہِ نہٕ گۄناہ کٔرِتھ، کیازِ؟ شرم تہٕ حیا چھُ۔ ماجہِ برونٛہہ کنہِ ہیٚکیٛاہ گۄناہ کٔرِتھ؟ نہ، شرم تہٕ حیا چھُ۔ بچس برونٛہہ کنہِ یِیا گۄناہ کٔرِتھ؟ نہ، اتٮ۪ن تہِ چھُ أمِس شرم تہٕ حیا یِوان۔ لہذا اتٮ۪ن چھُ، اگر اتٮ۪ن أمِس شرم و حیا چھُ یِوان، تہٕ یُس أمۍ سُنٛد خالق چھُ، یُس أمِس ہر وِزِ تہٕ أمۍ سٕنٛدٮ۪ن ہر کُنہِ حرکاتن، سکناتن، أمۍ سٕنٛدٮ۪ن شاہن چھُ وٲقف، تٔمِس برونٛہہ کنہِ کوٗتاہ گژھِ یہِ شرم و حیا تھاوُن؟ لہذا یہِ ہسا چھُ خوف۔ یِتھ پٲٹھۍ زن وۄنۍ أسۍ وَنو خوفِ خۄدا، یعنی لاج، شرم، پرواہ کرُن۔ اگر أسۍ چھِ وَنان شخصس ہسا چھُ خوفِ خۄدا، تیٚلہِ کیٛاہ علامت چھِ اَتھ؟ پرٛٮ۪تھ کُنہِ چھِ علامت پَنٕنۍ پَنٕنۍ۔ اگر أسۍ وَنو کانٛہہ شخص چھُ، مثلاً خۄدا نخواستہ چھُ دیوان، أمِس چھِ کینٛہہ علامت۔ یہِ چھُ تران فِکرِ کہِ یِمو علاماتو تَل چھِ أسۍ ہٮ۪کان طے کٔرِتھ کہِ یہِ چھُ دیوان۔ یا اگر أسۍ وَنو کانٛہہ شخص چھُ مریض کُنہِ قٕسمہٕ، تپھ چھُس، أمِس چھِ کینٛہہ علامت۔ یا کانٛہہ شخص چھُ کُنہِ، أمِس چھُ کینٛہہ وایرل انفیکشن گوٚمُت، یہِ کِتھ پٲٹھۍ چھُ گژھان اَسہِ تعیُن؟ أمِس چھِ کینٛہہ علامت۔ یِتھَے پٲٹھۍ اکھ شخص یہِ چھُ وَنان، یہِ ہسا چھُ خۄدایَس کھۄژان، أمِس چھُ خۄداے سُنٛد پرواہ، یہِ ہسا چھُ خۄدایَس برونٛہہ کَنہِ منٛدچھان۔ علامت کیٛاہ چھِ؟ اَمہِ چیٖز چھِ آمٕژ واریاہ علامت بیان کرنہٕ، مگر سرسری کرٕ بہٕ یِم پانٛژھ علامت بیان تۄہہِ برونٛہہ کَنہِ، تہٕ انشاءاللہ تُہٕنٛز زحمت تمام۔ صلوات بر محمد۔ یۄس زن گۄڈٕنِچ علامت چھےٚ تقویٰ الہیچ، خۄداے سٕنٛدِ تقویچ یۄس علامت چھےٚ، یا خۄداے سٕنٛدِ پرواہ کرنٕچ علامت چھےٚ، یا خوفِ خۄدایِچ یۄس علامت چھےٚ، سۄ چھےٚ یہِ کہِ اکھ مومن، اکھ مسلمان، اکھ خۄدایس مانن وول چھُ خۄدایس ہر وِزِ زانان حاضر تہٕ ناظر۔ یہِ چھُ خۄدایس زانان حٲضِر تہٕ نٲظِر۔ یعنی حٲضِر تہٕ نٲظِر مطلب کیٛاہ گوٚو؟ یُتُے یوت نہٕ کینٛہہ، یہِ کھوژِ صرف لُکن برونٛہہ کنہِ گۄناہ کرنس، یہِ کھوژِ صرف مٲلِس ماجہِ برونٛہہ کنہِ گۄناہ کرنس، تتٮ۪ن یِیَس شرم تہٕ حیا، تتہِ کرن پرواہ نہ۔ حٲضِر تہٕ نٲظِر زانُن گوٚو یہِ کہِ یہِ بندے خۄدا گژھِ نہٕ تنہٲیی منٛز تہِ گۄناہ کرُن کِہیٖنۍ۔ تتٮ۪ن گژھِ یہِ ونُن کہِ ولو کہِ اگر کٕہٕنۍ چھُم نہٕ وٕچھان، مگر میون پروردگار عالم چھُ مےٚ وٕچھان، تتٮ۪ن گژھِ تہِ أمِس شرم تہٕ حیا روزُن۔ یہِ گٔے خوفِ خۄدایِچ اکھ علامت۔ آیت اللہ بہجت رحمتہ اللہ علیہس متعلق چھُ آمُت وننہٕ، ییٚمہِ ساتہٕ تِم شۄنٛگان ٲسۍ، تِم ٲسۍ نہٕ کھۄرن سیوٚد واش کڑان، تِم ٲسۍ تھاوان زنٛگہٕ ؤٹِتھ پہن۔ پتہٕ آو تِمن وننہٕ، تُہۍ کیازِ حظ چھِو نہٕ شۄنٛگنہٕ وِزِ زنٛگن پوٗرٕ واش کڑان؟ واپس چھِ یِم دپان، بہٕ چھُس خۄداے سٕنٛدِ بارگاہہِ منٛز کھۄژان، منٛدچھان کہِ یہِ گژھِ نہٕ بے ادبی گژھٕنۍ خۄداے سٕنٛدِ بارگاہہِ منٛز، بہٕ روزُکھ زنٛگن واش کٔرِتھ۔ یِتھ پٲٹھۍ أسۍ بعض حضرات چھِنہ اَسہِ منٛز، تِم چھِنہٕ مثلاً اُستادَس کُن کران نہٕ کھۄر کِہیٖنۍ۔ کیٛازِ حظ؟ شرم، حیا، ادب، احترام۔ یا مٲلِس ماجہِ کُن کرِ نہٕ کھۄر کِہیٖنۍ۔ کیٛازِ حظ؟ شرم، حیا۔ اُستادَس کُن یا علماہَس کُن، اوکُن کرو نہٕ أسۍ کھۄر کِہیٖنۍ۔ اَتٮ۪ن چھِ دَپان نہ، لاج، شرم، حیا، مندچھ، پرواہ۔ لہذا اگر أسۍ خۄدا حٲضِر تہٕ نٲظِر چھِنہٕ تھاوان، ییٚلہِ بہٕ مخلوٗقن برونٛہہ کنہِ تیوٗتاہ احتیاط کران تہٕ پننِس خالقس برونٛہہ کنہِ کوٗتاہ احتیاط گژھٕ بہٕ کرُن؟ گوٚو حدٕ کھۄتہٕ زیادٕ۔ یہِ چھِ مومن سٕنٛز اکھ علامت اکھ کہِ ییٚتٮ۪ن یہِ ہر وِزِ چھُ خۄدایس حٲضِر تہٕ نٲظِر سمجھان۔ تنہٲیی منٛز یہِ دَپہِ کٕہٕنۍ چھُم نہٕ وٕچھان، کھول سا موبایل، وٕچھ موبایلس پٮ۪ٹھ عُریٲنی، بد کردٲری، وٕچھ موبایلس منٛز تہِ یہِ زن شرعن حرام چھُ۔ ولو کہِ تنہٲیی منٛز چھُ، یہِ چھُ دَپان مےٚ چھُنہٕ کٕہٕنۍ وٕچھان، مگر اگر مومن چھُ، اگر مُسلمان چھُ، اگر اہلِ بیتُن پیروکار چھُ، تیٚلہِ گژھِ دَپُن یہِ تنہٲیی منٛز تہِ مےٚ نہ پزِ نہٕ وٕچھُن یہِ گندگی کِہیٖنۍ، تِکیازِ میون خۄدا چھُ مےٚ حٲضِر تہٕ نٲظِر، یا چھُ مےٚ وٕچھان۔ یہِ چھِ علاماتِ مومن، یہِ چھِ علاماتِ مُسلمان۔ صلوات بر محمد۔ کۭتیاہ چھِ تِم تہِ عارف، عابد، یِم تنہٲیی منٛز چھِنہٕ بہران، مطلب، زبٲنۍ پٮ۪ٹھ تہِ مثلاً غلط کلام اَنُن کینٛہہ۔ کیازِ؟ تِم چھِ دَپان، نہ، خۄدایَس کیٛاہ جواب دِمو؟ بعض حضرات چھِ تِم تہِ، تِم چھِ تنہٲیی منٛز یُس خۄش گژھِ سُہ گۄناہ کران، کیازِ مےٚ چھُنہٕ وٕچھان کٕہٕنۍ۔ وٕچھ حظ، خۄدایَس پٮ۪ٹھ گوٚو نہٕ یہِ ایٖمان تہٕ یقیٖن یا خوف گوٚو نہٕ یہِ خۄدایَس، خوفِ خۄدا گوٚو نہٕ یہِ کہِ لُکن برونٛہہ کنہِ یہِ احتیاط کرِ۔ خوفِ خۄدا گوٚو یہِ کہِ یہِ گژھِ تنہٲیی منٛز تہِ روزُن گۄنہو نِشہِ پتھ۔ خۄدایَس قدر کرٕنۍ، خۄدایَس احترام کرُن، گوٚو یِہوٚے کہِ تنہٲیی منٛز گژھِ نہٕ گۄناہ کرُن کِہیٖنۍ۔ اکھ شخص آو اِمامَس نِش اَکہِ دۄہ، دوٚپُس، فرزندِ رسول، دوٚپُس، بہٕ حظ چھُس گۄناہ کران، بہٕ کِتھ پٲٹھۍ روزٕ گۄناہو نِش پتھ؟ اِمام ووٚتھُس، دوٚپنَس، اگر ژٕ خۄدا آسہٕ ہن حٲضِر تہٕ نٲظِر سمجھان، ژٕ کرہکھ نہٕ گۄناہ کِہیٖنۍ، ژٕ روزکھ گۄناہو نِش پتھ۔ دوٚپنَس، لُکن برونٛہہ کنہِ نہ چھُس نہٕ گۄناہ کران، تنہٲیی منٛز چھُم گۄناہ گژھان۔ دوٚپنَس، أتی چھُ تران فِکرِ کہِ ژےٚ کوٗتاہ کمزور ایٖمان چھی۔ دوٚپنَس، علاماتِ مومن، مُتقی سٕنٛز علامات، مومن سٕنٛز علامات چھِ یہِ کہِ سُہ چھُ تنہٲیی منٛز زیادٕ احتیاط کران۔ دوٚپنَس، اے شخص، اِمام چھُس وَنان، دوٚپنَس، ژٕ وَن تہٕ مےٚ، ژٕ بہرکھہٕ مٲلِس برونٛہہ کنہِ گۄناہ کرنَس؟ دوٚپنَس، نہ حظ نہ، بہٕ منٛدچھِ۔ دوٚپنَس، ماجہِ برونٛہہ کنہِ بہرکھہٕ گۄناہ کرنَس؟ دوٚپنَس، نہ حظ نہ، تَتہِ تہِ منٛدچھِ۔ شرم، حیا، لاج، پرواہ۔ دوٚپُس، بچن برونٛہہ کنہِ بہرکھہٕ گۄناہ کرنَس؟ دوٚپُس، نہ حظ، تَتہِ تہِ شرم، حیا تہٕ لاج منٛدچھِ۔ اِمام چھُس وَنان، دوٚپنَس، گوٚو ژٕ چھُکھ گوٚو، ژٕ چھُکھ مخلوٗقن کھۄتہٕ پست زانان پنُن پروردگار عالم۔ تِکیازِ لُکن تھی چھُکھ منٛدچھان، مگر تنہٲیی منٛز چھُکھ نہٕ منٛدچھان کینٛہہ، مگر تنہٲیی منٛز چھُے خۄدا۔ صحیح ایمان گوٚو یِہوٚے آسُن کہِ تنہٲیی منٛز گژھِ نہٕ گۄناہ کرُن کِہیٖنۍ۔ تتہِ گژھِ دپُن، نہ، مےٚ چھُ رۄب پنُن وٕچھان، مےٚ چھُ پنُن خالق وٕچھان۔ گوٚو، گۄڈٕنِچ علامت گٔے یہِ مومنہٕ سٕنٛز خوفٕچ کہِ خۄداوندِ کریٖم زانُن حٲضِر تہٕ نٲظِر۔ دوٚیِم علامت کیٛاہ چھُ؟ پرٛٮ۪تھ کُنہِ چیٖزس منٛز اہمیت دِنۍ خۄداوندِ کریٖمس۔ پرٛٮ۪تھ کُنہِ چیٖزس منٛز اہمیت دِنۍ پروردگارِ عالمس، پننِس رۄبس اہمیت دِنۍ۔ کیٛاہ ہیوٗ اہمیت؟ مطلب، ییٚمہِ آیہِ ہٮ۪کو تُہنٛدِس خدمتس منٛز بیان کٔرِتھ لۄکٕٹ مثال، سُہ گوٚو یہِ کہِ مطلب، وٲجِباتن ہٕنٛز کرو أسۍ ذِکِر۔ وٕچھ حظ، اہمیت دِنۍ پروردگارس، پروردگار عالم چھُ اَسہِ وَنان کہِ نماز پٔرِو اولِ وقت۔ وۄنۍ چھا أمِس اَتٮ۪ن خۄداے سٕنٛدِس حُکمس اولِ وقت نماز پرنس اہمیت دِنۍ کِنہٕ دُنہِکٮ۪ن کارن؟ گوٚو، علامتِ مومن چھُ یہِ، ترٛٲیِن دُنہِکۍ کار گۄڈٕ أتی، اولِ وقت پٔرِن نماز۔ ترجیح دِیِن زیادٕ دُنہِکیو کارو کھۄتہٕ پروردگار سٕنٛدِس امرس، پروردگار سٕنٛدِس حُکمس۔ نہ کہِ یہِ خۄداے سُنٛد امر ژھٕنہِ یکسو ترٲیِتھ، خۄداے سُنٛد امر کرِ ترک تہٕ گۄڈٕ لاگہِ دُنہِکٮ۪ن کارن اہمیت دِنۍ۔ یِتھ پٲٹھۍ زن اکثر چھِ یِوان لاپروٲہی، نمازِ منٛز تہِ لاپروٲہی، حجس منٛز تہِ لاپروٲہی، زکٲژ منٛز تہِ لاپروٲہی، خُمسس منٛز تہِ لاپروٲہی نِباوان۔ نہ، اہمیت دِیِو گۄڈٕ خۄداوندِ کریٖم سٕنٛدٮ۪ن احکاماتن۔ ییٚتٮ۪ن أسۍ خۄداے سٕنٛدٮ۪ن احکاماتن گۄڈٕنِچ اولین ترجیح دِمو، تتٮ۪ن چھُ یہِ ثٲبت گژھان کہِ أمِس چھُ صرف پرواہ کٔمۍ سُنٛد؟ خۄداے سُنٛد۔ ییٚتٮ۪ن یہِ خۄداے سٕنٛدٮ۪ن مخلوٗقاتن ہٕنٛز خدمت چھُ کران، تمہِ پتہٕ تتٮ۪ن چھُ تران فِکرِ، نہ، ییٚمِس چھُ خۄداے سُنٛد پرواہ۔ ییٚتٮ۪ن یہِ نیکی چھُ کران، تتٮ۪ن چھُ تران فِکرِ، أمِس چھُ خۄداے سُنٛد پرواہ۔ یعنی اولین ترجیح پرٛٮ۪تھ کُنہِ منٛز خۄداوندِ کریٖمس دیُن۔ یا یہِ تہِ ونو کہِ پرٛٮ۪تھ کُنہِ چیٖزس منٛز آسہِ یہِ نیت تھاوان قربتاً الی اللہ۔ پرٛٮ۪تھ کانٛہہ کٲم آسہِ خۄداے سٕنٛدِ خٲطرٕ انجام دِوان، چاہے یہِ وٲجِبات گٔے ٲسۍتٕے، تمہِ پتہٕ مطلب چاہے یہِ کٲنٛسہِ سخاوت کرِ یا کٲنٛسہِ مدد کرِ یا کٲنٛسہِ یتیٖمس بکار یی، مُسافِرس بکار یی، اسیٖرس بکار یی، یتیٖمس بکار یی، کُنہِ تہِ قٕسمُک کانٛہہ نیک تعاوُن کرِ، نیکین منٛز تعاوُن کرِ، اتھ منٛز اولین ترجیح تھایہِ، بہٕ چھُس یہِ خۄداے سٕنٛدِ خٲطرٕ کران۔ یہِ چھِ أمِس سٕنٛز خوفِ خۄدایِچ علامت اکھ۔ خوفِ خۄدایِچ علامت یہِ کہِ پرٛٮ۪تھ کُنہِ چیٖزس گژھِ اولین ترجیح دیُن کہِ مےٚ چھُ خۄداے سٕنٛدِ خٲطرٕ یہِ کرُن۔ وٕچھ حظ، بالفرض دِمو، ییٚتٮ۪تھ زن کوٚر منتظمیٖنو کوٚر نماز گُزارنہٕ خٲطرٕ انتظام۔ یِمن چھُنہٕ امہِ خٲطرٕ کرُن یہِ کہِ أسۍ گژھو ماننہٕ یِنۍ، أسۍ گژھو مشہوٗر گژھٕنۍ یا تھٮ۪کنہٕ خٲطرٕ۔ نہ، یِم گژھن دَپٕنۍ صرف ییٚتہِ آیہِ خۄداے سٕنٛدۍ بنٛدٕ، یِمن چھِ عبادت کرٕنۍ، یِمن چھِ نماز پرٕنۍ، تہٕ لہذا یِمن گژھِ خۄدا یہِ قبوٗل کرُن، مےٚ تہِ گژھِ پنُن خۄدا روزُن رٲضی۔ اتٮ۪ن تہِ یہِ خۄداے سٕنٛدۍ یِمن چیٖزن اہمیت دِنۍ کہِ زانُن چھُ کہِ ییٚمِس چھُ پرواہ صرف کٔمۍ سُنٛد؟ خۄداے سُنٛد۔ یا امہِ پتہٕ مطلب مٲلِس چھُ میٖراث کرُن تقسیٖم، پکھ بحُکمِ خۄدا، مہٕ کھوژ کٲنٛسہِ۔ اتٮ۪ن دِ ژٕ وٕچھ خۄدا کیٛاہ چھُے ونان۔ ژےٚ چھُے حق بیان کرُن، ژٕ روز حق بیان کٔرِتھ۔ گٔژھِن دُنہِکۍ لُکھ ناراض، مگر ژٕ روز تہِ ونان یہِ ژےٚ خۄدا چھُے ونان۔ یعنی دُنیاہس منٛز تمہِ آیہِ پکُن، ییٚمہِ آیہِ صرف یہِ ذہنس منٛز آسہِ تھاوُن، مےٚ گژھِ رۄب رٲضی گژھُن، دُنہِکۍ لُکھ رٲضی روٗزتن یا مت روٗزِتھ۔ اس لیے کہِ دُنہِکۍ لُکھ چھِنہٕ کٲنٛسہِ سۄچھ کران۔ دُنہِکۍ لُکھ چھِ رٲضی ٲسِتھ تہِ تی، ناراض ٲسِتھ تہِ۔ ہاں، اگر خۄدا گژھٮ۪س ناراض، بقولِ یہِ چھُ مولا حسین علیہ الصلوۃ والسلام فرماوان، خۄدایا، ییٚمۍ ژٕ لوٚبُکھ، تٔمِس کیٛاہ روو؟ خۄدایا، ییٚمِس ژٕ رووُکھ، تٔمۍ کیٛاہ لوٚب؟ صلوات بر محمد۔ بسم الله الرحمن الرحيم. والعصر إن الإنسان لفي خسر إلا الذين آمنوا وعملوا الصالحات وتواصوا بالحق وتواصوا بالصبر. اللهم صل على محمد وآل محمد. اللهم صل على محمد وآل محمد. اللهم صل على محمد وآل محمد. يا رب صل على محمد وآل محمد. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الصلاة والسلام على من اختاره من شجرة الأنبياء ومشكاة الضياء والمنهاج البعدي والكتاب الهادي، مولده بمكة وهجرته بطيبة، علا بها وذكره بحجة كافية موعظة شافية، أرسله بالدين المشهور والعلم المعصور والكتاب المسطور ونور الساعة وضياء إعلامه، والتحية والإكرام على سيدنا ونبينا أبي القاسم المصطفى محمد. اللهم صل على محمد وعلى آله الطيبين الطاهرين المنتجبين، سيما عليا أمير المؤمنين، والصديقة الطاهرة فاطمة الزهراء سيدة النساء العالمين، والحسن والحسين سيد الشباب أهل الجنة، وعلي بن الحسين ومحمد بن علي وجعفر بن محمد وموسى بن جعفر وعلي بن الموسى ومحمد بن علي وعلي بن محمد والحسن بن علي والخلفاء الهادي المهدي. اللهم صل على محمد. اللهم صل على محمد وآل محمد. اللهم كن